السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھُ اَسہِ تُہٕنٛزِ اِنٛگلِش کِتابہِ ہُنٛد، یہِ شیٚیِمہِ جمٲژ ہٕنٛزِ اِنٛگلِش کِتابہِ ہُنٛد یہِ لیسن، تہٕ یہِ چھِ اَکھ پویِم اَکھ۔ اَمیُک ٹایٹل چھُ اے ہاوُس اے ہوم۔ تہٕ شروٗع کرنہٕ برٛونٛہہ کرٕ بہٕ تۄہہِ کینٛہہ کَتھ عرض۔ تہٕ یہِ چھُ، یہِ ہسا یہِ، یُس یہِ پویِم چھُ آسان، یہِ چھِ گٮ۪ونہٕ یِوان، یہِ چھُنہٕ پَرنہٕ یِوان کینٛہہ۔ تہٕ یہِ چھُ یِتھ کٔنۍ تُہۍ اُردوَس منٛز نظم پَران چھُو، یِتھَے کٔنۍ چھِ یہِ پویِم آسان۔ تہٕ اَمیُک یُس زَن لیکھَن وول چھُ، یہِ چھُ لورین ایم ہیلی۔ تہٕ لورین ایم ہیلی یُس چھُ، یہِ چھُ پویِٹ۔ یُس زَن یہِ شعر گٮ۪وَن وول چھُ آسان، أمِس چھِ وَنان پویِٹ انگریٖزیَس منٛز۔ تہٕ شروٗع کرنہٕ برٛونٛہہ گۄڈٕنٮ۪تھ پٮ۪ٹھ کَنۍ لیکھِتھ اَکھ سطرٕ اَکھ اَتھ، let's begin. Let's begin گوٚو، پٮ۪ٹھ کَنۍ چھُ گۄڈٕ ٹایٹل دِتھ، اے ہاوُس اے ہوم۔ تہٕ اَمہِ پَتہٕ چھُ لیکھِتھ let's begin. Let's begin گوٚو، وَلہٕ أسۍ کَرو شروٗع۔ What is the difference between a house and a home? دَپان، فرق کیٛاہ چھِ أکِس ہاوسَس تہٕ أکِس ہومَس منٛز؟ Discuss it with your partner. پنٛنِس ساتھیَس سۭتۍ کٔرِو سا یہِ ڈِسکس، یِم تۄہہِ پانہٕ ؤنۍ أنٛدۍ پٔکۍ کلاسَس منٛز چھُو، ساتھی، دوست، friend. Then read the poem. تَمہِ پَتہٕ پٔرِو پویِم۔ ہاں، بہٕ پَرٕ یہِ پویِم، ماڈل ریٖڈِنٛگ کَرو أسۍ۔ What is a house? It is brick and stone and wood that's hard. What is a house? It is brick and stone and wood that is hard. Some window glass and perhaps a yard. It is eaves and chimneys and tile floors. It is eaves and chimneys and tile floors, and stucco and roof and lots of doors. It's eaves and chimneys and tile floors, and stucco and roofs and lots of doors. What is a home? It is loving and family and doing for others. What is a home? It is loving and family and doing for others. It is brothers and sisters and fathers and mothers. What is a home? It is loving and family and doing for others. It is brothers and sisters and fathers and mothers. It is unselfish acts and kindly sharing. It's unselfish acts and kindly sharing, and showing your loved ones you are always caring, and showing your loved ones you are always caring. تہٕ یُس یہِ لاسٹ پٮ۪ٹھ یُس چھُ، یِم چھِ آسان، یِمَن چھِ وَنان رایمِنٛگ وٲڈٕس۔ گوٚبرِو، مثلاً یارڈ چھُ یارڈ، یِتھَے کٔنۍ چھُ ہارڈ یارڈ، ہارڈ یارڈ۔ گۄڈٕنِس سٹینزاہَس منٛز چھُ ہارڈ، اَمہِ پَتہٕ چھُ دوٚیِم سٹینزا اَمیُک، اَتھ چھُ یارڈ۔ تہٕ یِتھَے کٔنۍ چھُ شعرَس چھِ آسان زٕ مِصرٕ۔ اَمِکۍ زٕ مِصرٕ چھُ، گۄڈٕنیُک مِصرٕ چھُ، What is a home? Suppose, what is a house? It is brick and stone and wood that is hard. Hard آو اَتھ منٛز لاسٹ۔ یِتھَے کٔنۍ آو بیٚکِس شعرَس منٛز، some window glass and perhaps a yard. Yard آو اَمیُک بیٛاکھ۔ ہارڈ تہٕ یارڈ، یِم چھِ رایمِنٛگ وٲڈٕس۔ تہٕ یُس یہِ رِدم اَمیُک چھُ، یُس زَن یہِ ٹیوٗن چھُ، ٹیوٗنَس چھِ وَنان rhythm, rhythm of the poem, rhythm of the poem. تہٕ سپوز یَتھ منٛز چھِ، یہِ ہسا یہِ بیٛاکھ یُس زَن اَسہِ پوٚر بیٛاکھ شعر، It is eaves and chimneys and tile floors. Floors آو اَتھ منٛز لاسٹ۔ یِتھَے کٔنۍ چھُ and stucco and roof and lots of doors. اَتھ آو فلورز، بیٚیہِ آو ڈورز۔ فلورز، ڈورز، یِم چھِ رایمِنٛگ وٲڈٕس۔ یِتھَے کٔنۍ آو بیٚیہِ، What is a home? It is loving and family and doing for others. اَتھ آو اَدٲرٕس آو اَتھ منٛز۔ ہاں، یِتھَے کٔنۍ چھُ، It is brothers and sisters and fathers and mothers. اَتھ آو گۄڈٕنِکِس سٹینزاہَس منٛز اَدٲرٕس، دوٚیمِس آو مَدٲرٕس۔ اَدٲرٕس تہٕ مَدٲرٕس چھُ رایمِنٛگ وٲڈٕس۔ یِتھَے کٔنۍ چھُ، It is unselfish acts and kindly sharing. یُس زَن بیٛاکھ سٹینزا اَمیُک چھُ، اَتھ منٛز چھُ شیئرِنٛگ آو اَتھ منٛز، شیئرِنٛگ۔ یِتھَے کٔنۍ چھُ بیٛاکھ اَمیُک stanza, and showing your loved ones you are always caring. Sharing تہٕ کیئرِنٛگ، شیئرِنٛگ، کیئرِنٛگ۔ یُس یہِ لاسٹُک جی چھُ، یہِ چھُنہٕ شیئرِنٛگ چھُنہٕ، شیئرِنٛگ چھُ پَرُن، شیئرِنٛگ، ہاں، کیئرِنٛگ، ایسے ہی کیئرِنٛگ۔ تہٕ یِم چھِ رایمِنٛگ وٲڈٕس۔ تہٕ یِتھ کٔنۍ پٔر اَسہِ یہِ پویِم۔ تہٕ اِنشاء اللہ، یہِ ہسا یہِ صُبحَس وَنہٕ بہٕ تۄہہِ اَکھ اَمیُک معنی تہٕ بیٚیہِ کَرو اَمِچ أسۍ ایٚگزرسایز۔ تہٕ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔